بسم اللہ الرحمن الرحیم اس جناب سوکول پٹن یہ گوشبگہ سر اخ گام اہس ووت ونیک تم تقریبا یہ سکم چالو گسان ات پہ ترک تمام ایریا پائپہ اوک یت تین پائپ اڑس تین تر مین پائپ بتھ واٹن یور آب ٹرائی ٹرائی کر سہ وسان سہ اگلر اچھا ڈی صب لیٹر تم دن سہ گئی لیٹر تھی وچو یت کوتا کال گی سات ڈی صب وون تھی وسو تور تک کر موقع ان کیا پرابلم تم پہ آو رات غور کر کھین وہ گئی مجبور احجاج کرنے خطر اگر نی سن کم گھس دن سکم چلان کھین اگر اس مرو دم سکم دم چلان کھین گمت ساری اہس کور تمہیں عید تہ فون تم کورمت عید تم دن اہس پائپ ترائم اگر تم پائپ ترائم اہس ہائن بروہ کن یہ ونکس کتر پائپ یتان تم یور واتن تتان نس روڈ یل نس سکم یل گھن اس بہت دہس یت مگر تم سن حالات ونکس اہس کتان آب پی ان اہس کت پہ آب پی ان اہس پی نٹ نٹ آب ان پہ سان ماجہ بین والا آب اچھے یہ گزارش کران گزارش یہ چیز اس مین پائپ مین پائپ کیا ترو تھو تر اگر سارے جائیں اگلرس تروک وسلس تروک یت کوکر مالس تروک باقی لل پورس تروک سن لون کیا تھو مین لون کیا تھو تر بس ون صرف تھی تر مین لون اے ڈبلیو صٲبس تہِ کوٚر وُنہِ فون اسہِ دوٚپ اگر ژٕ سکیٖم چلاوان چھُکھ پایپے ترٛاونس دوٚپُن ہے بہٕ چھُس نہٕ چلاوان سکیٖم کینٛہہ منٛزٕ گژھِ زٕ مِنٹ گٔے منٛزٕ دوٚپُن نہ بہٕ چھُس چلاوان زٕ گٲنٛٹہٕ ترٛےٚ گٲنٛٹہٕ أسۍ چھِ ٹرٛاے دِوان اگر سُہ ٹرٛاے دِوان چھُ تیٚلہِ گژھِ دِنۍ سٲرسٕے ٹرٛاے ہُرٕ اَسہِ ہے وُنہِ یِم پایپہٕ ترٛاونے چھِ اگر ژٕ دوٚپُن ہے مےٚ ہسا چھُنہٕ آب وُتران کِہیٖنۍ اگر نہٕ سُہ آب وُتران چھُ اگر سُہ گٲنٛٹس اکہِ سایڈٕ ترٛایہِ آب گٲنٛٹس ترٛایہِ بیٚکہِ سایڈٕ آب گٲنٛٹس ترٛایہِ بیٚکہِ سایڈٕ سٲری بچن مگر اسہِ چھِنہٕ وٕنکیٚس مینلٲنٕے چھِنہٕ اسہِ سُہ چھُ آٹ وات ترٛایہِ گام منٛز چھُنہٕ ٹوٹلی کِہیٖنۍ پایپہٕ وٕنکیٚنس اسہِ ترٛٲیِتھ اسہِ وٕچھ تہٕ کرو کیٛاہ یِم ییٖتیٛاہ وٕنکیٚن کٔرِنۍ موقعہٕ أسۍ چھِ گژھان کُنہِ افسر یِم ڈالان یہِ تہِ کیٚنٛہہ واتہِ اوترٕ میگرم سۭتۍ کھیٚو گوش بہٕ کیٚنٛہہ یِم چھِ ژوٗر